امام حسین نہِ مجلسہِ منٛز یِنس کیُتھ ثواب۔ وٕچھِو، کۄس عظمت چھےٚ امام حسین نہِ مجلسہِ منٛز بیٚہنس۔ اکثر لوٗکھ آسان ذہنی انتشار ترٛاوان، اَسہِ کیٛاہ چھُ؟ فلان مِصرٕ غلط، فلان مِصرٕ غلط، فلان مِصرٕ غلط، پتہٕ گژھِ کربلہٕے غلط۔ فلان مِصرٕ تہِ غلط، پتہٕ دپان کربلہٕے چھُ غلط۔ نعوذ باللہ۔ امہِ موٗجوٗب کرٕ عرض، یِمن مجلسن منٛز کِتھ پٲٹھۍ چھُ نزوٗلِ رحمت سپدان؟ خدا کٔرِنۍ اَسہِ امام حسینٕنۍ دوستن سۭتۍ مشہوٗر۔ کیٛاہ وَنان؟ یہِ چھُ شہیٖد ثالثس ہم عصر اوسمُت، ییٚمۍ خلاصۃ المصائب لیکھِتھ۔ صلوات پٔرِو۔ دپان مۄیہِ بال اوسُم ہمسایہ نیک انجام۔ واصل بحق تپُن۔ اکھ عالمِ دیٖن دپان، مےٚ اوس ہمسایہ، اکھ ہمسایہ اوسُم، نیک انجام، یِہوٚے گُزریو۔ مےٚ ٲس اسٕنٛدِس کردارس کُن نظر، مےٚ ٲس اسٕنٛدٮ۪ن کرتوٗتن کُن نظر، مگر نٹھ ٲسٕم، أمِس کیُتھ عذاب آسہِ پگاہ۔ بحیثیتِ ہمسایہِ، تُہۍ دِژِ کَن۔ سُہ شب اَکہِ ڈیوٗٹھُم مےٚ سُہ تَر منا۔ استفسارو احوال کوٚرمَس۔ خوابس منٛز وٕچھُم یہِ دوزار، یہِ پنُن ہمسایہِ۔ یہِ ہمسایہِ وٕچھُم، یہِ گۄناہ گار ہمسایہِ خوابس۔ مےٚ پرٛژھمس، ہتا ژٕ اوسُکھ سٮ۪ٹھاہ گۄناہ گار، ژٕ وَن تہٕ قبرِ منٛز کیٛاہ کوٚرُتھ؟ کیٛاہ ووٚنُتھ؟ تُہۍ تہِ کَن بہٕ وَنہٕ أمِس پانہٕ۔ دَپان، بہٕ ییٚلہِ قبرِ سوزہس نکیرن تام۔ آے اتھن کیتھ ہیتھ گوٚو۔ نکیر منکر آے، نارٕے گۄڈٕ تیار۔ میرِ نظر چھےٚ تِمن نکیر منکرن کُن۔ بوٗزِو حظ دوستو، جان میون خدا۔ أسۍ حظ گۄناہ گار، اَسہِ ما چھےٚ کانٛہہ عملا، صرف چھِ گۄناہ گار۔ الا چھُ اُمید امام حسین۔ اَتھ اَمہِ وَرٲے چھَنہٕ کانٛہہ عمل اَسہِ۔ کیٛازِ اِمام حُسینَن چھُ جنت قرآن سۭتۍ۔ اِمام حُسینَن چھُ بِہِشت سورُے ہیوٚتمُت۔ کیٛاہ وَنان یہِ عٲلِم؟ أمۍ کیٛاہ ووٚنُم ہمساین؟ تِمن کُن وُچھ ژٕ سپنُم راشہِ بر اندام۔ تتہِ بکارو اوسُم نہٕ عملٲیی۔ اوسُم نہٕ عملٲیی۔ تِمو مےٚ عذاب کرنُک ارادٕ کرُن ہیوٚت یا۔ گۄناہگارو، یہِ ؤنِو مےٚ کُنہِ منٛز تیٚلہِ تُہۍ تہِ گۄناہگارو، یہِ کیٛاہ اوسُس سٮ۪ٹھاہ۔ تہِ کیٛاہ اوسُس سٮ۪ٹھاہ۔ کاظمی صٲب، وۄنۍ لیکھ نا مولنا صٲب بیان پٮ۪ٹھ۔ تِمو مےٚ عذاب کرنُک ارادٕ کرُن ہیوٚت یا۔ کیٛاہ اوسُس سٮ۪ٹھاہ۔ ہے کاظمی صٲب، یہِ چھُ پوٚز۔ یہِ عٲلِم دَپان، مےٚ پرٛژھ أمِس ہمسایَس، پَتہٕ کیٛاہ کوٚرُتھ؟ دوٚپُس، ییٚلہِ حظ مےٚ سَتھ وٲرۍ ٲسۍ پایمٕتۍ ہٕنٛز، ییٚلہِ بہٕ بے سَتھ گوٚو، کُنہِ روٗزُم نہٕ کٲنٛسہِ ہٕنٛز سَتھ۔ وۄنۍ کیٛاہ کَرٕ؟ یہِ کیٛاہ اوسُس سٮ۪ٹھاہ۔ ییٚلہِ ستھ ژورِ یِم پرٛٮ۪تھ أکۍ سُنٛد بے ستھ ژور۔ کیٛاہ سپُد؟ قبر پھٔٹ۔ تان وٕچھُم نوٗرانی شکھ قبر پھٔٹ۔ تان شفیع المذنبین امام حسین علیہ السلام۔ وات قبرِ منٛز گوٚو۔ وات قبرِ منٛز گوٚو۔ تیٚلہِ تُلہِ اَتھ۔ یہِ چھُ معجزٕ، مگر اَسہِ چھُ گۄناہن سانٮ۪ن زخمن چھُ یہِ مہلان۔ کیٛاہ فرموو امام حسین علیہ السلامن نکیر منکرس؟ آزارو ترٛایُن اَتھ مدیو۔ خدا کٔرنو امام حسینن غلامن ہُنٛد۔ امام حسین فرماوان نکیر منکرس ترٛٲیِو۔ أمِس بخُش خدایَن میانہِ برکت۔ میون عباس شفیع میانہِ برکت بخُش۔ مۄختصر کر۔ وقت چھُم نہٕ، معٲفی دیٖزیو۔ نکیر منکر کران عرض، ملکِ عذاب کران عرض، یابن رسول اللہ۔ امہِ پتہٕ ہٮ۪کو نہٕ أسۍ کلام کٔرِتھ، أسۍ کروس نہٕ عذاب۔ اما أسۍ چھِ یژھان زانُن، أمۍ کیٛاہ کٲم کٔرمٕژ؟ گۄنہو سۭتۍ چھُ بٔرِتھ أمۍ سُنٛد نامے عمل۔ سیٚکہِ چھُ شُمار أمۍ سٕنٛدٮ۪ن گۄنہَن چھُ۔ دٔریاو کہِ آبَس چھُ شُمار، قطرن چھُ شُمار، أمۍ سٕنٛدٮ۪ن گۄنہَن چھُنہٕ شُمار۔ ژٕ کیٛازِ سُفٲرِش کران أمِس؟ امام حسین علیہ السلام کران فرمٲیش۔ دَپَکھ، بہٕ وَنو، اَکہِ دۄہ ٲس میٲنۍ مجلس برباد۔ میٲنۍ مجلس ٲس گٔمٕژ اَکہِ دۄہ برباد۔ میانہِ ناوٕ ٲسۍ سَمیمٕتۍ دوستان۔ مجلس حسینی ٲسِکھ کران۔ کیٛاہ ٲسۍ کران تِم دۄہ؟ اگر تۄہہِ تکلیف گژھیو، امام حسین ناو دوٚپُن، خدایا، خدایا، شفیع چھِ باب الحوائج، جناب عباس سٕنٛدۍ پٔتمٕتۍ بازار، یتھ حاجت شرعی تس کر، بیمارا تس بخش شفا۔ بازارو وٕچھِو جناب عباس۔ امام حسینس کیٛاہ گوٚو؟ تُہۍ دِیِو کانٛہہ۔ پھٕٹرو تہٕ مندِ سپُدُس شاہ۔ تَمہِ ساتہٕ جناب عباس سٕنٛدۍ ناو روزِ نہ سدا وارا۔ تَمہِ ساتہٕ جناب حسین شودا۔ تَتٮ۪ن گوٚو کاش کاش۔ قداوا، علمدارو۔ دستی شامت دۄنوَے شام۔ مزارو ژٔٹۍ ہس تہٕ کوٚرہس۔ کیٛاہ سا ووٚن امام حسینس؟ بیٚیہِ کیٛاہ کوٚرہس؟ ہتھ کُنہِ دارِ پورہس۔ بہٕ ژَٹہٕ نا۔ بس، امام حسینس گٔے سٲری نیران اَتہِ۔ جناب سید الشہداء روٗد تنہا۔ امام حسین دِوان دٔچھُن نظر، مسافری، خوف وٕچھان امام حسین۔ کانٛہہ چھُ، کُس چھُ امام حسینس یُس یژھان بقا؟ وۄنۍ چھُ امام حسین تنہِ تنہا۔ کیٛاہ سَپدُس؟ کیٛاہ سَپدُس؟ ییٚلہِ نَکھٕ پھیٚکۍ، ییٚلہِ نَکھٕ پھیٚکۍ، تٔتھۍ امام حسینس کٔرِکھ جُدا۔ ییٚلہِ نَکھٕ پھیٚکۍ تٔتھۍ امام حسینس کٔرِکھ جُدا۔ کیٛاہ سَپدُس؟ یَتھ مجلسہِ منٛز چھِ ریش سفید، یَتھ مجلسہِ منٛز چھِ زوال۔ ژوٚک دیٖزٮ۪ن امام حسینٕنۍ شبدری، صرف ؤنِو امام حسینِ بے کسی۔ امام حسینن تِمن زخمن یُس علی اکبرنہِ دۄکھٕ سۭتۍ تٔمِس لوٚگمُت اوس، جناب عباس مرنہٕ سۭتۍ اوسُس لوٚگمُت زخم تِمن عاشق مرہم۔ کیٛاہ اوس امام حسینس گوٚمُت؟ گوٚو پہرا۔ صٲب۔